اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ Class 8، subject Kashmiri, date 6/10/2020، topic internet. Internet چھُو تۄہہِ برونٛہہ تہِ پوٚرمُت، آز کرو اتھ نَیہِ سرٕ أسۍ انشاءاللہ یہِ ہسا یہِ رِوِجن۔ أتی پکہِ برونٛہہ کُن، تۄہہِ ما آسیو کُنہِ جایہِ کینٛہہ خٲمی، سُہ گژھِ دوٗر۔ گۄڈٕ چھِ اتھ منٛز کیبل، باغے، نیٹ کیفے، سکریٖن، تۄہہِ چھُو یہِ پوٗرٕ پتہ اَمیُک۔ ڈاوُن لوڈ، ایڈریس، روزگار، سرگرمی، ٹائپ، کانفرنس۔ یِم چھِ کینٛہہ لفظ یتھ برونٛہہ کُن کینٛہہ نۄقطہٕ، یِمن کرو أسۍ برونٛہہ کُن وضاحت۔ کمپیوٹر آسہِ تۄہہِ ضروٗر وُچھمُت، وُچھمُت چھُوا؟ شاباش۔ وُچھمُت نَے آسہِ، توتہِ آسیو اتھ مُتعلق کینٛہہ نتہٕ کینٛہہ بوٗزمُت۔ کمپیوٹر چھِ اکھ مِشیٖن، سمجھ، پوٗرٕ تھٲیزیو سمجھ۔ امہِ سۭتۍ چھِ أسۍ واریاہ کامہِ کران۔ وٕنکیٚنَس چھُ سورُے دور کمپیوٹرُک۔ امیُک استعمال چھُ دۄہ کھۄتہٕ دۄہ ہُران۔ وۄنۍ چھِ کمپیوٹر دُکانن پٮ۪ٹھ، دفترن منٛز، گرن منٛز تہِ نظرِ گژھان۔ کمپیوٹر سۭتۍ چھِ أسۍ سٲرسٕے دُنیاہس جوٗرِتھ، سٲرسٕے دُنیاہس سۭتۍ جوٗرِتھ، دُنیہٕکۍ لوٗکھ پانہٕ ؤنۍ جوٗرِتھ تہٕ طریٖقس تہٕ نظامس چھُ انٹرنیٹ ونان۔ اتھ طریٖقس نظامس انٹرنیٹ ونان۔ یہِ گوٚو زانکٲری ہُنٛد سُہ زال یُس أنٛدٕرۍ أنٛدٕرۍ لوٗکن اکھ أکِس سۭتۍ جوٗرِتھ تھاوان چھُ۔ تَمہِ سۭتۍ چھِ لوٗکھ بالکل اکھ أکِس سۭتۍ نکھٕ سۭتۍ نکھٕ۔ انٹرنیٹ استعمال کرن وٲلۍ لُکھ چھِ کیبل یا ٹیلی فون لٲنو سۭتۍ اکھ أکِس سۭتۍ جوٗرِتھ۔ یہِ سہوٗلیت حٲصِل کرنہٕ خٲطرٕ گژھِ پانس نِش کمپیوٹر ضروٗر آسُن۔ اللہ تعالیٰ سوٗزنو کمپیوٹر تۄہہِ تہِ، انشاءاللہ آسہِ ضروٗر تۄہہِ تہِ۔ تہٕ انٹرنیٹ چھُ اکھ مُکمل نظام۔ سمجھ چھُوا یِوان؟ انٹرنیٹ چھُ اکھ مُکمل نظام۔ انٹرنیٹ چھُ زانکٲری شیٚچھ تھاون وول چھُ پنُن اکھ خاص ایڈریس تھاوان۔ سُہ زانکٲری لبنہٕ خٲطرٕ چھُ تس ایڈریس دٔستیاب آسُن ضروٗری۔ یُس کمپیوٹر انٹرنیٹس سۭتۍ جوٗرِتھ آسہِ، تتھ پٮ۪ٹھ چھُ سُہ خاص ایڈریس پٮ۪وان ٹائپ کرُن۔ آز گوٚو أتی تام تہِ، انشاءاللہ۔